تہٕ جُڑِو تیٚلہِ جلدی جلدی۔ ساروی برونٛٹھ وَنو بہٕ تۄہہِ، آپ دیکھنا میری آواز آپ تک پہنچ رہی ہے تو کمنٹس میں کہو کہ ہاں۔ جُڑِو تیٚلہِ سٲلِم۔ گۄڈٕ جُڑو أسۍ سٲلِم لایوَس سۭتۍ، تَمہِ پَتہٕ کَرو أسۍ آرام سان کَتھ۔ سٲلِم جُڑِو۔ اگر میٛٲنۍ آواز آسہِ تۄہہِ تام واتان تہٕ سر، ٹھیٖک، ٹھیٖک۔ اَکھ سیکنڈ بوے، گۄڈٕ کَرو أسۍ اَتھ تھوڑا بہت اورٕ یورٕ۔ تو چلو دوستو، ؤنۍ تو تیٚلہِ آواز چھا یِوان سۄ میٛٲنۍ گۄڈٕنٮ۪تھ تۄہہِ تام؟ تہٕ دوٚیِم کَتھ، جُڑو أسۍ گۄڈٕ سٲلِم تہٕ آز کَرو أسۍ پانہٕ ؤنۍ لایِو چیٹ۔ تو ساروی برونٛٹھ چھِ کشمیٖری نیوٕز ہب۔ سر چھا ٹھیٖک؟ یَس، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اِکسِٹ کشمیٖر fun, hello bro, hello. Kashmiri news hub, آواز چھِ صاف یِوان۔ چلو ٹھیٖک۔ انس، السلام علیکم بِگ برٛدر۔ وعلیکم السلام کٲشُر بوے۔ بلا۔ تہٕ جُڑِو تیٚلہِ سٲلِم۔ ساحل خان، السلام علیکم برادرز، آپ کہاں تھے اتنے دن؟ ہاے برو، کیسے ہو؟ بس ٹھیٖک، شُکر اللہ کا۔ کشمیری بلاسٹرز، کیا یار تم کہاں ہو جی؟ کٲشُر بوے بلاسٹرز کتہِ چھِ، کتہِ چھُ؟ بلاسٹر چھُ گرِ، بہٕ چھُس آز بیٚیہِ کِس جایہِ۔ رازق۔ بیٚیہِ بوزنٲیِو تُہۍ، بیٚیہِ چھِو ٹھیٖک، سٲلِم ٹھیٖک، گرِ چھِو سٲلِم ٹھیٖک؟ بانڈی پورہ ٹیلنٹرز، السلام علیکم۔ وعلیکم السلام۔ مہک گلزار، السلام علیکم۔ ٹھیک ہو بھائی جان؟ ہاں ٹھیٖک۔ نادیہ رحمان، بھائی روزان کتہِ چھُو؟ بہٕ چھُس روزان پٹن۔ بیٚیہِ باقٕے چھِو سٲری ٹھیٖک؟ سر ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ ہاں بھائی ٹھیک ہوں یار، آپ ٹھیک ہو؟ آپ سناؤ، آپ ٹھیک ہو؟ مہک گلزار، شکر اللہ کا۔ چلو شکر گژھِ خۄداے صٲبسٕے کُن کرُن۔ بیٚیہِ باقٕے چھِو ٹھیٖک؟ ویٖڈیو روٗزِو سۭتۍ سۭتۍ لایِک کران۔ یُس تہِ لایوَس سۭتۍ جُڑِ، سُہ کَرِ ویٖڈیو سۭتۍ سۭتۍ لایِک۔ بڈگام ممتاز، ہاے۔ جو لائیو میں نیا آئے گا، مہربانی کر کے چینل کو سبسکرائب کرنا۔ وانی بنش، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ ویٖڈیو روٗزِو سۭتۍ سۭتۍ لایِک کران، بیٚیہِ یُس تہِ نوٚو نوٚو جُڑِ چینلہِ سۭتۍ، سُہ کَرِ چینل سبسکرایب۔ کیٛازِ تُہۍ چھِو واریاہ کنجوٗسی سبسکرایب کرنَس منٛز لگان، مےٚ چھُنہ پتہ۔ تُہۍ چھِو واریاہ کنجوٗسی کران، ویٖڈیو چھِو تُہۍ سارے وٕچھان، مگر سبسکرایب چھِو نہٕ تُہۍ چینل کران کینٛہہ، خبر کیٛازِ۔ اَمیُک وجہ ؤنۍ تو تُہۍ مےٚ آز۔ آپ لوگ چینل سبسکرائب کیوں نہیں کرتے ہو؟ ہاے، ہاے برو۔ ؤنۍ تو تُہۍ وجہ۔ وجہ کیٛاہ چھُ؟ زمانے کی ہر دل سے آ جائے، کار سجدے۔ اچھا، مِکسڈ کشمیر بھائی، آپ تھمبنیل کس ایپ سے بناتے ہو؟ میں بھی ویڈیو بناتا ہوں آپ کی طرح 6.0۔ ارے بھائی، تھمبنیل چھُس بہٕ بناوان کاین ماسٹرس منٛز۔ مِکسڈ کشمیر، ژٕ کٕم ویڈیو چھُکھ ترٛاوان؟ کشمیر نیوز ہب، میری طرف سے بھی ہارٹ۔ آصف لون، السلام علیکم۔ وعلیکم السلام۔ آصف لون، آپ کہاں سے ہو؟ بھائی، میں پٹن سے ہوں۔ بھائی، بہٕ چھُس پٹنہٕ روزان۔ تُہۍ کَتہِ چھِو روزان؟ آصف صٲب۔ آج بہت دنوں کے بعد میں لائیو آیا ہوں، اس لیے مجھے یہ کہتے ہیں کہ آپ کہاں تھے آج تک؟ آصف لون، بہت دور ہوں۔ یہِ کَتہِ ژھٕنا گوٚو جناب؟ ریئیکشن ویڈیوز جیسے آپ کے ویڈیو ہوتے ہیں۔ اچھا، چلو ٹھیک ہے۔ نا بھائی، ژٕ ٲسۍ کران کاین ماسٹر، ژٕ کَتھ منٛز چھُکھ بناوان تھمبنیل؟ کَمہِ آیہِ چھُکھ بناوان تھمبنیل؟ ژٕ وَن تہٕ مےٚ۔ ساحل خان بھائی، گھر میں سب ٹھیک ہے؟ ہاں بھائی، ٹھیک ہوں۔ آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سبھی ٹھیک ہے؟ اچھا، آصف لون ویری ناگ۔ چلو ٹھیک، شکر۔ بیٚیہِ باقٕے؟ لایوَس سۭتۍ روٗزِو جُڑِتھ، لایوَس سۭتۍ روٗزِو جُڑِتھ۔ بیٚیہِ یُس تہِ نوٚو یی، سُہ کَرِ چینل سبسکرایب اور ویڈیو کٔرِو سۭتۍ سۭتۍ کٔرِو لایک۔ ساتھ ساتھ لایک کرنا یار۔ چینل ٲسِو سبسکرایب کران، بیٚیہِ ٲسِو ویڈیو لایک کران، أتی چھِ موٹیویشن میلان۔ اِنسان چھُ وَنان، نہ، بہٕ بناو ویڈیو، نَتہٕ چھُو تُہۍ ژھٕنان نفرتٕے کٔرِتھ اِنسانَس۔ الحمدللہ۔ کشمیری نیوز ہب۔ دارو قاضی گُنڈ۔ اچھا، چلو ٹھیک ہے یار۔ بیٚیہِ باقٕے چھُو ٹھیٖک؟ دارو قاضی مِکسڈ۔ تَلہٕ سا یہِ کیٛاہ چھُ وَنان مِکسڈ کشمیر؟ آپ کی تھمبنیلز بہت اچھے ہوتے ہیں، میں پک ایپ سے بناتا ہوں، اچھی نہیں ہے۔ بھائی، میں نے آپ کا ویڈیو نہیں دیکھا، آج میں چیک کروں گا آپ کی چینل مکسڈ کشمیری نام۔ چلو ٹھیک ہے، بہٕ وٕچھٕ نا ژٕ کَمہِ آیہِ کیٛاہ چھُکھ بَناوان تہٕ پَتہٕ وَنَے بہٕ کیٛاہ کَرو۔ بیٚیہِ چھا سا کینٛہہ؟ بیٚیہِ بوزنٲیِو کینٛہہ خاص۔ خاص کینٛہہ سماچار، موسمِ حال، موسم کیُتھ اورٕ؟ بڈگام، اوکے۔ شُکُر خۄداے سُنٛد۔ چلو، شُکُر اللہ کا۔ اوکے برو، ٹھیٖک۔ Okay bro, thank you, thank you, thank you, thank you. بھائی، آز کَرٕ بہٕ چٲنۍ چینل چیک، مِکسڈ کشمیٖر۔ چٲنۍ چینل کَرو چیک، اِنشاء اللہ وٕچھو ژٕ کیٛاہ چھُکھ وَنان مےٚ، میٛٲنۍ تھمبنیل چھَنہٕ ٹھیٖک گژھان۔ بیٚیہِ کینٛہہ خاص؟ وۄنۍ گٔے شُکُر۔ آپ ٹھیک ہو؟ ہاں جی، میں ٹھیک ہوں۔ ساحل خان۔ یہِ کیٛاہ چھُکھ لیکھان یار؟ ٹھنڈ کیٛاہ چھِ؟ ٹھنڈ بلاے چھِ یَتھ۔ وٲے کیٛاہ چھِ ٹھنڈ؟ کشمیٖری نیوز ہب۔ آز گٔے ختم بٲے کٲم۔ کَمہِ سۭتۍ؟ کَمہِ سۭتۍ چھُ ختم گوٚمُت یار؟ برو کرتا ہے سبسکرائب۔ چلو ٹھیک ہے۔ واریاہ چھِ مےٚ وَنان، ژٕ کَتہِ اوسُکھ ییٖتِس کالَس؟ مےٚ گٔے آز کَم از کَم، اگر تۄہہِ پوٚز بیٚیہِ، مےٚ گٔے آز 4 رٮ۪تھ بٮ۪مار۔ مگر تیوٗت کٔرِتھ تہِ اوسُس بہٕ بٮ۪مار کِس حالتَس منٛز ویٖڈیو بَناوان، مگر مےٚ سوٗنٛچ نہ، تۄہہِ تام گژھِ کینٛہہ نَتہٕ کینٛہہ واتُن۔ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ سۭتۍ نااِنصٲفی کٔرِتھ کینٛہہ، تُہۍ چھِو مےٚ سۭتۍ نااِنصٲفی کَران مگر۔ ذرا سوچو تو، ایک تو میں بیمار ہوں، تو پھر بھی میں آپ کے لیے ویڈیو بناتا ہوں، مگر آپ لوگ ایسا کرتے ہو، ویڈیو دیکھتے ہو، نہ کوئی لائک کرتے ہیں، نہ سبسکرائب کرتے ہو۔ کیا ہوا ہے یار آپ کو؟ کیوں کنجوسی لگا رہے ہو سبسکرائب کرنے میں بھی؟ Welcome to live chat. Remember to ground your privacy and on YouTube. بیٚیہِ بوزنٲیِو تُہۍ بیٚیہِ کینٛہہ خاص؟ بَس یُتُے اوسا؟ یہِ نِوٕز ہَب چھُنہٕ آز گوس ختم بہٕ۔ ژٕ کِتھ کٔنۍ گوٚکھ ختم یار؟ کِنہٕ سارمِنیا؟ نظر، نظر، نظر۔ جلدی جلدی جُڑِو، جلدی جُڑِو، ییٖتِس کالَس کَتہِ چھُو تُہۍ آسان؟ کام ہے گھر میں بہت۔ اچھا، تو چلو ٹھیک ہے۔ تو کرو کام۔ بیٚیہِ بوزنٲیِو، بیٚیہِ چھِو تُہۍ ٹھیٖک سٲری؟ اوہو۔ اور کۭژاہ تۭر ہو؟ تۭر چھا کِنہٕ نہ، مے چھُ باسان۔ ٹھنڈ بلاے چھِ۔ جلدی جُڑ جاؤ یار۔ Very nice, bro. Big fan. واریاہ سردی۔ اوفو۔ سردی، سردی چھِ یار، یورٕ تہِ چھِ سردی واریاہ۔ بیٚیہِ باقٕے بوزنٲیِو تُہۍ، تُہۍ ہے بیٖٹھِو ژھۄپہٕ کٔرِتھٕے۔ چل سا بوے، ژٕ کیٛاہ چھُکھ وَنان؟ عرفان بھائی، آپ کی انسٹا I D کیا ہے؟ مجھے آپ سے بات کرنی ہے۔ چلو ٹھیٖک، عٲش کٔرِتھ۔ میٛٲنۍ اِنسٹا I D چھِ سیم نیم، بَس یِہوٚے چَنلہِ ہُنٛد ناو، عرفان اوپیٖڈیا۔ کیٛاہ لایِو اینٛڈ کٔرِتھ کَرو أسۍ ژےٚ بہٕ کَتھ۔ اوکے، زاہد ملک، السلام علیکم، love from قاضی گُنٛڈ۔ وعلیکم السلام برو، لَو یوٗ ٹوٗ۔ یِم فون گژھن نہٕ یِنۍ وٕنہِ کینٛہہ۔ All type videos. Hi, hi. بیٚیہِ باقٕے چھِو ٹھیٖک تُہۍ؟ تُہۍ چھِو نہٕ کَتھٕے کَران آز، خبر کیٛازِ، تُہۍ ما چھِو روشِتھ بیٖٹھمٕتۍ؟ تُہۍ ما چھِو روشِتھ بیٖٹھمٕتۍ مےٚ آز؟ اس کرم کا کروں شکر کیسے۔ بیٚیہِ بوزنٲیِو تُہۍ، باقٕے چھِو ٹھیٖک سٲری؟ کیٛاہ چلان آز کل؟ آج کل کیا چل رہا ہے بھائی؟ یہِ چھُنہٕ روزان سیوٚد کِہیٖنۍ یار، أمۍ کیٛازِ تھوٚو مےٚ تفریٖق؟ ویٖڈیوز۔ برو، بہت سردی ہے۔ ہاں، سردی تو ہے، سردی تو بہت زیادہ ہے، کیا کریں یار۔ بیٚیہِ کیٛاہ خاص، بیٚیہِ بوزنٲیِو کیٚنٛہہ خاص خبر۔ أمۍ ہسا ووٚن مےٚ جیرٕ یَتھ، بہٕ ہاوٕ گۄڈٕنٮ۪تھ یہِ کٔرِتھ گۄڈٕ سیوٚد أکِس ساتہٕ۔ بس، اوکے۔ Okay, well done. بیٚیہِ کیٚنٛہہ خاص؟ چلو ٹھیٖک۔ اچھا۔ مجھے بہت سردی، سردی۔ سردی تو ہے بہت۔ کیا کرے یار؟ بیٚیہِ باقٕے چھِو ٹھیٖک سٲری؟ چلو ٹھیٖک۔ شُکُر خۄدایَس کُن، شُکُر الحمدللہ۔ بیٚیہِ باقٕے بوزنٲیِو، تُہۍ کیٛازِ بیٖٹھِو ژھۄپہٕ کٔرِتھٕے آز؟ خٲرٕے چھا؟ اچھا، پَنُن ہیلپر، ژٕ کیٛاہ سا چھُکھ وَنان؟ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وَن سا یار مےٚ پَنُن ہیلپر، وَن سا۔ جناب، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ وانی بِنِش، نہیں برو۔ مطلب کیٛاہ نہیں برو؟ مےٚ چھُ باسان، یہِ میٲنۍ یُس لۄکٕٹ مۄکٕٹ یُس یہِ یوٗٹیوٗب فیملی چھِ، یہِ چھِ مےٚ باسان روشِتھ۔ آج پتہ چلا مجھے آپ مجھ سے روٹھے ہوئے ہو۔ اب میں ایسا کیا کروں جس سے میں آپ کو مناؤں؟ بتاؤ، بتاؤ میں کیا کروں آپ کے لیے جس سے آپ مانو گے؟ یار، میں نے تو کچھ نہیں کیا آپ کے لیے، میں نے تو کچھ نہیں کیا آپ کو یار۔ وعلیکم السلام، وعلیکم السلام۔ بیٚیہِ باقی چھِو ٹھیٖک سٲری؟ جواب تہِ ٲسۍتو وَنان۔ کنٹینیو کرتے رہو۔ کیا کنٹینیو کرتے رہوں یار؟ محمد، یہ چوکھٹ پہ جو گر پڑا ہے، اسی کا ہے جینا، اسی کا ہے۔ جلدی جلدی جڑ جائے یار، جلدی جلدی۔ آپ لوگوں سے بات کریں گے یار، مگر آپ لوگ جڑتے ہی نہیں۔ میں کس سے بات کروں گا آگے؟ کیٛاہ سا چھُکھ ژٕ وَنان یار؟ ایک منٹ۔ آپ ایک چیز دیکھو گے، بار سمائل یوٹیوب، اس کے لائیو میں بھی 4000، ایک سیکنڈ، اس کے لائیو میں بھی 4000 لوگ جڑے ہیں، ہے کہ نہیں؟ کس کے لائیو میں یار؟ آپ ایک چیز دیکھو گے، باہر سمال یوٹیوبر، اس کے لائیو میں بھائی 4000 لوگ جڑے ہیں کہ نہیں؟ کس کے لائیو میں؟ کون سا سمال یوٹیوبر یار؟ بیٚنہِ شُکُر رۄبَس کُن۔ چلو شُکُر خۄداے سُنٛد۔ یار، آپ تو مجھے شاید بہت بڑا یوٹیوبر سمجھ رہے ہو۔ میں ایک چھوٹا سا یوٹیوبر ہوں، ابھی میں یوٹیوبر نہیں بن گیا ہوں۔ ایک نہ ایک دن میں بھی بن جاؤں گا یوٹیوبر۔ بس لائیو آتے ہیں سیکھنے کے لیے کچھ، اس سے سیکھنے کو ملے گا ہمیں بھی اور آپ کو بھی۔ مگر آپ لوگ کچھ ہی نہیں کرتے ہو، نہ کچھ کہتے ہو نہ کچھ۔ میں کیسے سیکھ جاؤں گا یار بات کرنا؟ اگر مجھ سے کوئی غلطی بھی ہوتی ہوگی، آپ مجھے بتاؤ، یہاں غلطی ہوتی ہے، اس جگہ غلطی ہوتی ہے، تو میں سیکھ جاؤں گا یار۔ آپ لوگ مجھے کچھ ہی نہیں کہتے ہو، میں کیسے سیکھوں گا؟ بتاؤ۔ لائیو میں اس لیے آتا ہوں کہ میں تھوڑا بہت کچھ سیکھوں، بات کرنا سیکھوں۔ آج بہت دنوں کے بعد لائیو آیا ہوں، لگتا ہے 2-3 مہینے کے بعد۔ آپ کو نہیں بولا، آپ کو ہماری بات سمجھ نہیں آئی۔ اچھا یار، بتاؤ، کنٹینیو کرتے رہو۔ نائس۔ نہیں نہیں، ایسی بات نہیں ہے برو۔ چلو ٹھیک ہے، تو پھر کیسی بات ہے جی؟ یعنی پنُن ہیلپر۔ اچھا، ژےٚ کٔمِس ووٚنُتھ یارٕ؟ ژٕ کٔمۍ سُنٛد اوسُکھ وَنان تیٚلہِ؟ ربیع۔ السلام علیکم بھائی۔ وعلیکم السلام جی، ٹھیک ہو؟ گھر میں سبھی ٹھیک ہے؟ ہاں الحمدللہ، چلو شکر ہے اللہ کا۔ آپ ٹھیک ہو؟ بس میں ٹھیک ہوں، شکر اللہ کا، یہاں تک شکر ہے اللہ کا۔ اور سناؤ۔ مکسڈ کشمیر، عرفان بھائی، آپ کی I D نہیں مل رہی ہے۔ اچھا۔ بھائی، یہی لکھا ہے، یہی تو I D ہے نا۔ اچھا، آپ کی I D کیا ہے؟ میں سرچ کروں گا۔ عرفان تو میرا۔ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرٕ پانَے I D check. ژٕ وَن مےٚ چٲنۍ I D کیٛاہ چھِ؟ اچھا، مِکسٕڈ۔ تۄہہِ اگر لایِو چھُو یُن، ؤنِو تہٕ کینٛہہ خاص۔ بہٕ تہِ اوسُس تی وَنان، بہٕ وَنہٕ ہا کینٛہہ خاص، مگر ییٚلہِ نہٕ کانٛہہ کَتھٕے آے اورٕ واپَس، بہٕ کیٛاہ خاص وَنہٕ جِناب؟ مِکسٕڈ کشمیٖر۔ مِکسٕڈ کشمیٖر سیم، اچھا۔ چلو ٹھیٖک چھُ، بہٕ کَرٕ پانَے چیک، پَتہٕ کَرو أسۍ ژےٚ تہٕ بہٕ کَتھ۔ بیٚیہِ باقٕے چھِو ٹھیٖک تُہۍ؟ تُہۍ بوزنٲیِو بیٚیہِ کینٛہہ جِناب۔ اچھا، اسلام کِس بارس منٛز ؤنِو کینٛہہ۔ یِتھ پٲٹھۍ، okay bro, I will wait. وَلہٕ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرے ژےٚ پانَے۔ اسلام کِس بارس منٛز کیٛاہ وَنہٕ بہٕ تۄہہِ، ؤنِو؟ أسۍ نَے تھٲیکھے نہٕ کُنہِ لایقٕے تہٕ أسۍ کیٛاہ وَنو؟ کینٛہہ بھی بول، کینٛہہ تہِ وَن۔ فار ایٚگزامپٕل تہِ دیٖتو سۭتۍ۔ سکینہ زہرا، السلام علیکم بھائی، آپ ٹھیک ہو؟ ہائے، گھر میں سب ٹھیک ہے؟ ہاں، سب ٹھیک ہے۔ وعلیکم السلام، تُہۍ چھِو سٲلِم ٹھیٖک؟ گَرِ چھِو تُہۍ سٲری ٹھیٖک؟ تۄہہِ وٕچھو أزیُک ویٖڈیو یُس مےٚ ٲدۍ کھالیو ویٖڈیو اَکھ۔ تُہۍ وٕچھِو پانَے سون، تُہۍ وٕچھِو پانَے أسۍ کوٚت چھِ وٲتۍمٕتۍ۔ أکِس لٔڑکَس اوس اَکھ موبایل فون ضوٚرَتھ خاص کَمہِ خٲطرٕ؟ گیمِنٛگ خٲطرٕ، مطلب بہٕ چلاو کینٛہہ گیم کَرٕ بہٕ۔ تٔمۍ ووٚن پنٛنہِ ماجہِ، دوٚپنَس، "ژٕ دِ مےٚ پونٛسہٕ تہٕ مےٚ چھُ موبایل اَنُن۔" ماجہِ ووٚنُس، "بہٕ ہٮ۪کَے نہٕ ژےٚ پونٛسہٕ دِتھ کِہیٖنۍ۔" تٔمِس اوس، یُس سُہ لٔڑکہٕ چھُ، تٔمِس اوس گیم گِنٛدٕنۍ۔ گیمہِ خٲطرٕ اوس تٔمِس موبایل اَنُن۔ یہِ تُہۍ زانان تہِ چھِو، فرٛی فایر یا پب جی چھِ، تہٕ ہو سکتا ہے تِم سُہ تَمہِ ساتَن، مطلب، تِم آسَن غریٖب تہِ ہٮ۪کَن ٲسِتھ، یا تٔمِس آسَن نہٕ تَمہِ ساتَن پونٛسہٕ کِہیٖنۍ۔ تٔمِس ہٮ۪کَن نہٕ تَمہِ ساتَن پونٛسہٕ ٲسِتھ کِہیٖنۍ۔ تٔمۍ نیٚچوۍ تُج، مطلب، سُہ شتروٗ راڈ، ٹاس وولنَس کَلَس، سُہ گٔے تٔتی ڈٮ۪تھ۔ وۄنۍ وٕچھِو تُہۍ پانَے، وۄنۍ کیٛاہ وَنہٕ بہٕ اَتہِ اِسلامَس بارَس منٛز؟ اَسہِ منٛز ییٚلہِ نہٕ دیٖنٕے اوس کینٛہہ۔ میں آپ سے بات کرتی ہوں۔ اچھا بتاؤ۔ مجھے آپ سے بات کرنی ہے۔ اچھا وَن سا۔ چلو، I am ready. یا نبی نظر کرم فرمانا، میں حسین کا۔ پرسنل بات کرنی ہے۔ اچھا، پرسنل بات میں کیسے کروں گا آپ سے؟ ذرا ہی بتاؤ۔ بیٚیہِ کیٛاہ خاص کینٛہہ؟ ارے یار، اتنی سردی ہے آج، سردی میں کیا کروں؟ چھٲتۍ لٔج خراب گژھنہِ۔ وَن کیٛاہ کرو؟ وۄنۍ کیٛاہ کرو؟ وَن کیٛاہ کرو چھا کِنہٕ وۄنۍ کیٛاہ کرو؟ پرسنل بات کیسے کریں گے؟ دیوانہ سما۔ محبت کی چوکھٹ پہ جو گر پڑا۔ ہاے۔ چھوڑو پھر۔ ہاے ہاے۔ ارے یار، اگر کسی کو میرے ساتھ پرسنل بات کرنی ہے، وہ انسٹا پہ آئے اور انسٹا پہ سرچ کرے I D. Channel کا نام جو ہے، وہی نام ہے انسٹا کا بھی، عرفان اوپیڈیا۔ وہ مجھ سے وہاں پہ بات کر سکتے ہیں۔ ایسے فیس، مطلب کہ ایسے لائیو میں کوئی بات نہیں ہوتی ہے۔ لائیو میں بس اتنا ہی بات ہوتا ہے کہ آپ ٹھیک ہو، گھر میں سبھی ٹھیک ہے، اور سناؤ، کیا حال چال ہے؟ آج دن بھر کیا ہوا؟ کیا کچھ نہیں ہوا؟ اور باقی بس شکر اللہ کا۔ اچھا، تو میں کیا کروں؟ ایک بار یوز کر لو، پھر بات کرتے ہیں۔ بیٚیہِ باقٕے چھِو ٹھیٖک؟ نو FB، okay. کیوں؟ واے؟ ریٖزن؟ مطلب، کیٛازِ؟ تُہۍ کیٛاہ چھِو کران بیٚیہِ؟ تُہۍ کیٛاہ کران؟ کِہیٖنۍ نہٕ۔ اچھا۔ کیٛاہ کران؟ اَتھ منٛز چھُنہ بیٚیہِ کٕہٕنۍ بٕتھِ۔ اَمے دۄہ، ہاے ہاے خۄدایا۔ اے چُپ۔ بیٚیہِ باقٕے چھِو ٹھیٖک؟ پسند نہیں ہے اس لیے۔ چلو ٹھیک ہے، بہت اچھا ہے۔ ان چیزوں کو پسند نہیں کرنا چاہیے۔ چلو، شکر ہے اللہ کا۔ بیٚیہِ باقٕے؟ ہے، وَل سا آسا ہے۔ وَلا بیٚہو۔ یا، بیٚہن مگر یہِ بیوٗٹھٕے نہٕ۔ باقی کڑان دۄہا دۄہا۔ چلو، اللہ تعالیٰ دِیِن ہر کٲنٛسہِ دۄہا دۄہا کڑنہٕ۔ شُکُر خۄداے سُنٛد۔ بیٚیہِ کیٛاہ خاص؟ اے بھائی، 1 گھنٹے کے لیے تو بات کرو۔ خاص چھُ ابو تہٕ امی۔ Very good. You are right, absolutely right. اور کچھ خاص نہیں ہوتا ہے۔ تۄہہِ کیٛازِ چھُو کھران یِم؟ تُہۍ ؤنِو کیٛاہ خاص، بہٕ بوزناوو تۄہہِ خاص تہِ۔ سکینہ زہرا، بھائی آپ، ہاے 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 ہاے، کہاں گیا؟ تَلہٕ سا، کوٚت گوٚکھ ژٕ یوکُن بیٚیہِ؟ بھائی آپ کیا کام کرتے ہیں؟ سب سے پہلے میں یہی کام کرتا ہوں کہ میں یوٹیوب چلاتا ہوں۔ یوٹیوب کے علاوہ میں اور بھی کام کرتا ہوں، اور ایک کام کرتا ہوں، جیسے کہ ڈیزائننگ برتن، تانبے کا جو برتن ہوتے ہیں، اس میں ڈیزائن نکالتا ہوں۔ اوکے، ٹھیک ہے نا؟ بیٚیہِ چھُ آسان کینٛہہ؟ عرفان صٲب چھُ یوٹیوب چلاوان۔ یس، بہٕ چھُس چلاوان یوٹیوب۔ بہٕ چھُس چلاوان یوٹیوب، مگر مےٚ نہٕ وٕچھان کٕہٕنۍ، بہٕ وٕچھان سارنٕے۔ تہٕ عرفان، پوٚز چھا کیٛاہ؟ وَن سا، کیٛاہ چھا پوٚز؟ محمد کی چوکھٹوں پہ جو کیوں پڑا ہے۔ دَپان خاص چھُ أزیُک موسم۔ خاص آج کا موسم ہے۔ کیا موسم ہے آج؟ باقی چھُ ٹھیٖک، شُکُر الحمدللہ ٹھیٖک۔ کیٛاہ پوٚز چھا؟ تُہۍ کیٛاہ وَنان، پوٚز چھا؟ اے خۄدایا، چھِ تہِ گٔے خراب وۄنۍ، مگر یِم نہ چھِنہٕ کٕہٕنۍ تہِ یِوان، کیٛاہ کَرو؟ ارے بھائی، لائیو میں جڑ جاؤ۔ ژٕ کیٛازِ نہٕ کینٛہہ وَنان عرفان؟ ییٚتہِ اگر ترٛیش تہِ آسہِ ہے، سُہ تہِ چَمہٕ ہا بہٕ۔ مےٚ روٗد، بہٕ گوس وۄنۍ خۄشِک۔ آے کیٛاہ گوس؟ پاوَر تہِ گوٚو۔ یَتھ کٔشیٖرِ ضروٗرت نہٕ زٕہٕنۍ تہِ پاوَر۔ تہٕ پاوَر چھُوا تۄہہِ چَلان؟ تُہۍ ؤنۍ تو مےٚ گۄڈٕ یِہوٚے کَتھ، پاوَر چھا چَلان ہر کٲنٛسہِ؟ تہٕ پاوَر کٔمِس کٔمِس چَلان، سُہ وَنہِ جلدی جلدی اَسہِ۔ لَبیک۔ پاوَر کٔمِس کٔمِس چَلان، سُہ کَرِ پرٛٮ۪زٮ۪نٛٹ۔ پاورٕے ہا گوٚو، أڑہَن دی تو مےٚ تہِ۔ 43 minutes۔ ییٚتہِ تیٖتیٛاہ چھِ مِنَٹ، 1 گنٹہٕ چھُ لایِو کَرُن بَس۔ کیٛاہ چھِ، رُک سا۔ باسان چھُ سارسٕے پرٛٮ۪زنٛٹ سر، پرٛٮ۪زنٛٹ سر۔ تۄہہِ چھُو چلان پاوَر؟ ہے، اَسہِ گوٚو پاورٕے۔ ٹایم کیٛاہ آو؟ تُل سا، ٹایم کیٛاہ آو؟ آے، پاوَر چھُ نیوٗمُت سُلے۔ 8 بجے اوس گژھان پاوَر، یَتھ کیٛاہ گوٚو آز؟ بِذٲتی میٛانے موٗجوٗب، بہٕ چھُس نہٕ لایِو آمُت آز، اَمے موٗجوٗب چھُنہٕ آو نہٕ یِمَن پاوَر والٮ۪ن تہِ پَسنٛد کِہیٖنۍ میون لایِو یُن۔ تۄہہِ کَتہِ یِیو؟ ہاں۔ تۄہہِ تہِ گژھیو وٕنی، وٕچھزیو۔ أکۍ أکۍ گژھِ سارنٕے پاوَر، بہٕ ہاوَے۔ آز چھُنہٕ فیاض سکارپیوَس تہِ پاورٕے اوسمُت گرِ۔ سُہ درٛاو بِچارٕ وَتہِ پٮ۪ٹھ پاوَر ژھانٛڈنہِ۔ کیٛاہ چھُ؟ ژٕ کیٛازِ چھُکھ نہٕ لایِو؟ تاو گوٚو پاوَر۔ گوٚوا پاوَر تۄہہِ تہِ؟ پاوَر گژھِ أکۍ أکۍ سارنٕے گژھُن، أتی تَریو تۄہہِ سَمٕجھ، أتی پیٚیِو تُہۍ سٲلِم لایِوَس منٛز۔ تُہۍ چھِو لٔگۍمٕتۍ سٲلِم ٹی وی یَس پَتہٕ۔ تُہۍ چھِو سٲلِم وٕچھان بے حد، تہٕ بے حد کُس کُس وٕچھان تۄہہِ منٛز؟ بہٕ وٕچھِ ہا۔ صوفی شگفتہ، السلام علیکم سر۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ گَرِ چھِوا سٲری ٹھیٖک؟ Yes sir, yes sir. چلو ٹھیٖک، وعلیکم السلام۔ السلام علیکم۔ ارے۔ بیٚیہِ باقٕے؟ تۄہہِ منٛز کُس کُس وٕچھان بے حد؟ بیٚیہِ کینٛہہ خاص؟ یا اللہ۔ وبرکاتہ۔ سر، میں آج پہلی بار آئی ہوں لائیو۔ اچھا، چلو، شکریہ لائیو میں جڑ جانے کے لیے۔ مجھے لگتا ہے اب مجھے روز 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 لائیو آنا پڑے گا شاید۔ یار، نہ لائیو میں کوئی آتا ہے، نہ ویوز میں۔ ویڈیو اپلوڈ کرتا ہوں تو اس میں بھی نہیں آتا ہے۔ میں کیا کروں، چھوڑ دوں یہیں؟ کینٛہہ سا، بہٕ چھُس نا تیٚلہِ ییٚتی ترٛٲیِتھ۔ تو چلو ٹھیک ہے، اب مےٚ باسان ترٛٲیتھٕے ژھٕنُن۔ یوٗٹیوٗب ورٲے کرو مےٚ باسان بیٚیہِ کینٛہہ ژھرٛٹھ ژھرٛٹھ۔ تۄہہِ کیٛاہ باسان چھُو؟ بہٕ ژھٕنا یوٗٹیوٗبٕے ترٛٲیِتھ کِنہٕ نہ؟ اوہو، مُبارک، سواگتم۔ شُکریہ۔ گۄڈٕ یِوان یَتھ لمپَس، پَتہٕ یِوان یَتھ لمپَس۔ شُکریہ الگ الگ آنے کے لیے۔ بیٚیہِ کینٛہہ خاص؟ آے وٲے۔ مےٚ چھُ باسان کیٛاہ تام چھُ دَزان۔ ذرا چھٲتۍ دَزان میٛٲنۍ۔ آے شاباش، ویری گُڈ۔ ییٚکیٛاہ یی کٔرِو تُہۍ، تُہۍ یِیِو تہٕ گٔژھِو، بَس یِہوٚے چھِ تُہٕنٛز کٲم۔ چھُنہٕ مےٚ سَمٕجھ تَران کینٛہہ، یَتھ کیٛاہ دٔلیٖلہ گژھان یہِ۔ بس دُعا سر کا۔ اے دُعا گژھِ تُہُنٛد آسُن۔ دُعا چھُ مےٚ تُہُنٛد ضوٚرَتھ، تُہٕنٛدِ دُعا سۭتۍ چھُس بہٕ وٕنیُک تام ییٚتَس تام ووتمُت اور ییٚتہِ اَپور تہِ واتنٲیِو مےٚ تُہی۔ اِنشاء اللہ سپوٹ کٔرِو، مےٚ چھِ سپوٹٕچ واریاہ ضروٗرت۔ تُہۍ چھِو نا وٕچھان مےٚ کۭژاہ چھِ سپوٹٕچ ضروٗرت؟ مہربٲنی کٔرِتھ کٔرۍتو سپوٹ وۄنۍ، چَنَل کٔرۍتو سَبسکرایب، بیٚیہِ کٔرۍتو یُس تہِ نوٚو جُڑِ سُہ کَرِ چَنَل سَبسکرایب۔ گۄڈٕنٮ۪تھ، گۄڈٕ کٔرۍزیو سَبسکرایب۔ یا نبی سلام علیک۔ جلدی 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 کرو، جلدی کرو، جلدی کرو۔ کس کو کیا بولنا ہے اور جلدی بولو۔ بس 9 منٹ بچے ہیں میرے پاس، 9 منٹ تک ہم بات کرتے ہیں، ٹھیک ہے نا؟ 9 منٹ کے بعد خدا حافظ۔ 9 منٹ کے بعد خدا حافظ۔ 9 منٹن کٔرِو کَتھ۔ دعا ہے کتنی محنت سجدے۔ اچھا، مےٚ ؤنۍ تو، تُہۍ کَمہِ ساتہٕ چھِو فرٛی آسان؟ تُہۍ کَمہِ دۄہ چھِو فرٛی آسان؟ تَمے ساتہٕ آسہٕ بہٕ لایِو یِوان، یا بہٕ آسہٕ تَمے ساتہٕ ویٖڈیو اَپلوڈ کران۔ ؤنۍ تو جناب، آز پرٛژھو بہٕ تۄہہِ راے تُہٕنٛزٕے۔ چھُ باسان مےٚ، بہٕ چھُس غلط ٹایمہٕ لایِو یِوان شاید، یا بہٕ چھُس غلط ٹایمہٕ ویٖڈیو اَپلوڈ کران۔ سر، کچھ ایڈوانس دو ہمیں۔ ایڈوانس کیا چاہیے آپ کو؟ ایڈوانس میں کیا دوں گا یہاں؟ یہاں تو میرے آس پاس کچھ نہیں ہے۔ تو پھر کیا ایڈوائس؟ او سوری، چلو ٹھیک ہے۔ نصیحت۔ اچھا، تو ایڈوانس نصیحت۔ ارے یار، مےٚ چھُ باسان تُہۍ کٔرِو مےٚ نصیحت۔ بہٕ کیٛاہ نصیحت کَرٕ؟ بہٕ کُس چھُس، بہٕ کَرو تۄہہِ نصیحت؟ بہٕ وَنو تۄہہِ کینٛہہ۔ وَن کیٛاہ کَتھ کَرو؟ وَن کیٛاہ کَتھ کَرو؟ اے۔ وٕچھو، ساروِیو گۄڈٕ وَنو بہٕ تۄہہِ، رُک اَکھ سیکنڈ۔ ییٚمۍ اوٚن نا مےٚ جیرٕ ییٚمہِ موبایلَن، یہِ چھُنہٕ مےٚ سۄکھٕے روزان۔ یہِ چھُ گرا یَپٲرۍ ژَلان، گرا یَپٲرۍ ژَلان۔ میٛٲنۍ نصیحت تھٲیزیو تُہۍ یِہوٚے ہر ہمیشہِ یاد، مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ سلوٗک، بَس باقی چھُنہٕ ییٚمہِ دُنیا منٛز کِہیٖنۍ تہِ نیُن۔ یُس تہِ مٲلِس ماجہِ ہُنٛد دِل رٲضۍ تھایہِ، تٔمِس چھُ اللہ تعالیٰ تہِ رٲضۍ آسان۔ اوکے؟ بیٚیہِ چھِ حظ کینٛہہ؟ تُہۍ بوزنٲیِو، تُہۍ چھِو ٹھیٖک؟ کیٛاہ چھِو کران؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اچھا۔ تُہۍ بوزنٲیِو۔ بس شُکُر خۄدایَس، مےٚ گٔے چھٲتی خراب۔ کَمہِ سۭتۍ؟ سردی سۭتۍ۔ تیٚلہِ گوٚو پاور۔ کٔمۍ ووٚنُے سردی چھِ؟ یَس سر، اوکے۔ اوکے۔ ژےٚ کٔمۍ ووٚنُے سردی چھِ؟ موسمن۔ ابھی 6 منٹ بچے ہیں، 6 منٹ بچے ہیں میرے لائیو میں۔ بس 6 منٹ کے بعد خدا حافظ، ایڈوانس۔ نہ، تۄہہِ وٕچھوٕ وٕنیُک تام، بہٕ چھُسو مذاق اوس تہِ وَنان اوترٕ پٮ۪ٹھ کیٛاہ گوٚو کہِ سرینگرَس منٛز کۭتیٛاہَن جایَن آیہِ وٕنیُک تام، مطلب، أتھی پونٛسَن پٮ۪ٹھ پَنٕنۍ موج قتل کرنہٕ۔ آز تہِ آیہِ پَنٕنۍ موج قتل کرنہٕ موبایل فونَس پٮ۪ٹھ۔ تۄہہِ آسیو پانہٕ تہِ وٕچھمُت سُہ ویٖڈیو، اگر وٕچھنَے چھُو تہٕ گٔژھِو چَنلہِ منٛز گٔژھِو، تٔتی چھُ مےٚ ویٖڈیو کھولمُت أتی 2-2:30 بجے بٲگۍ کوٚر مےٚ ویٖڈیو اَپلوڈ۔ تہٕ تَتھ منٛز چھِ اَکھ نیٚچوٗ وَنان پنٛنہِ ماجہِ، دَپان چھُس، مےٚ دِ کینٛہہ پونٛسہٕ، مےٚ چھُ موبایل فون اَنُن۔ تہٕ ہو سکتا ہے تٔمِس آسہِ ہَن نہٕ تَمہِ ساتَن پونٛسہٕ چَندَس، یا ہو سکتا ہے تِم آسہٕ ہَن کینٛہہ غریٖب، کینٛہہ مجبوٗری آسہِ ہے، مگر أزِکۍ شُرۍ چھِنہٕ تہِ سونٛچان کینٛہہ، کٲنٛسہِ ہٕنٛز مجبوٗری چھِنہٕ سَمجھان کِہیٖنۍ۔ تٔمۍ ووٚن تٔمِس، دوٚپنَس، ہے، نہ، مےٚ دِ موبایل فون، مےٚ چھِ گیم گِنٛدٕنۍ، یا مطلب کانٛہہ باقٕے چیٖز، مےٚ دِ پونٛسہٕ، مےٚ چھِ موبایل اَنُن، یا مےٚ چھِ گیم گِنٛدٕنۍ۔ نصیٖر ماے کامیڈی، السلام علیکم۔ وعلیکم السلام۔ تہٕ پَتہٕ گٔے کٲم، تٔمۍ تُج تھرٛوٗ راڈ، لگٲوٕن تٔمِس ماجہِ کَلَس ٹاس، سۄ گٔے تٔتی ڈٮ۪تھ۔ تُہۍ سوٗنٛچِو پانَے، اگر تَمہِ ساتہٕ گٔے سۄ ڈٮ۪تھ تٔتی، تیوٗت کٔرِتھ ووٚتھ سُہ پانہٕ پونٛسہٕ ہٮ۪تھ تہٕ گوٚو موبایل فون اَننہِ، ماجہِ ہٕنٛز ڈٮ۪ڈ باڈی تھٲوٕن أتی۔ تُہۍ ؤنِو پانَے، یہِ پَزِ ہا تٔمِس کَرُن؟ تُہۍ چھِو وَنان، کیٛاہ اَکھ اوس مےٚ اوٚتام وَنان، کینٛہہ وَن یَتھ دیٖن کِس بارَس منٛز۔ بہٕ کیٛاہ وَنہٕ دیٖن کِس بارَس منٛز، ییٚلہِ نہٕ اَسہِ اوسُے یہِ دیٖن پنٛنِس پانَس اَنٛدر۔ خۄدایا رحم۔ آے ہاے، السلام علیکم، وعلیکم السلام۔ وٕنیُک تام کۭتیٛاہ واقعہٕ آیہِ یِتھَے کٔنۍ پیش؟ مطلب، کۭژاہ ماجہِ آیہِ وٕنیُک تام یِتھَے کٔنۍ پونٛسَن پٮ۪ٹھ قتل کرنہٕ؟ مگر یہِ چھِنہٕ کٕہٕنۍ تہِ سونٛچان۔ پونٛسو کھۄتہٕ چھِ، مطلب، کیٛاہ؟ اِنسان سٕنٛدِ کھۄتہٕ چھِ وٕنکیٚنَس سَمجھان پونٛسَن ویلیوٗ۔ پونٛسہٕ کیٛاہ چھِ آسان؟ یِنٕکۍ تہٕ گژھنٕکۍ۔ یہِ گوٚو کٲشِر پٲٹھۍ وَنو بہٕ تۄہہِ کہاوت اَکھ، یہِ پونٛسہٕ یُس آسان چھِ، سُہ چھِ آسان اَتھُک مَل اِنسانَس۔ یہِ چھِ یِوان روزان تہٕ گژھان تہِ روزان۔ مگر اِنسان سُنٛد ویلیوٗ گژھِ زانُن۔ خاص کر کہِ مٲلِس ماجہِ ہُنٛد۔ عرفان صٲب ٹھیٖک؟ ہاں ٹھیٖک، شُکُر خۄدایَس کُن۔ تُہۍ چھِو ٹھیٖک؟ گَرِ چھِو سٲلِم ٹھیٖک؟ تَوَے چھُس وَنان، أڑۍ مےٚ ٲسۍ وَنان کینٛہہ نفر، دَپان ٲسۍ، مطلب، وٕنکیٚنَس ٲسۍ کوٚمنٹَن منٛز وَنان کانٛہہ ایڈوایس یا کینٛہہ نصیحت۔ تَوَے چھُس وَنان، بہٕ چھُس نہٕ نصیحت کَرُن لایق کِہیٖنۍ، مہربٲنی کٔرِتھ تُہی کٔرِو مےٚ نصیحت، ییٚمہِ سۭتۍ بہٕ تھوڑا بہت برٛونٛہہ ہٮ۪کہٕ پٔکِتھ یا بہٕ ہٮ۪کہٕ کینٛہہ کَتھ کٔرِتھ، بہٕ ہٮ۪کہٕ پنٛنہِ یوٗٹیوٗبَس پٮ۪ٹھ کَتھ کٔرِتھ، لایوَس منٛز ہٮ۪کہٕ بہٕ کَتھ کٔرِتھ، مگر تُہۍ چھِو نہٕ مےٚ ساتھٕے دِوان تہٕ بہٕ کیٛاہ کَرٕ، بہٕ کِتھ کٔنۍ پَکہٕ برٛونٛٹھ؟ مےٚ چھِ تُہٕنٛز سپوٹٕچ ضوٚرَتھ، بَس تُہۍ کٔرِو سپوٹ۔ سپورٹ کی بہت ضرورت ہے یار۔ 2 منٹ لیفٹ۔ اچھا دوستو، میرا آج کا ویڈیو نہیں، میں کہوں گا اس میں ویڈیو، میرا آج کا لائیو یہیں تک تھا۔ ملتے ہیں کسی اگلے لائیو میں یا کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا۔ ویری گڈ، دیکھا، پاور تہِ آو اَمے ساتہٕ۔ تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ میرے لیے بھی دعا کرنا اور اپنے آپ کے لیے بھی دعا کرنا، اپنے گھر والوں کے لیے بھی دعا کرنا، سبھی مسلمانوں کے لیے دعا کرنا۔ تہٕ خدا حافظ۔ نہیں، ابھی 1 منٹ باقی ہے، 2 منٹ ابھی باقی ہے، 2 منٹ کے لیے خدا حافظ۔ تو آپ بھی رکھنا اپنا خیال۔ بس میں تو اپنا خیال رکھتا ہوں اور آپ بھی اپنا خیال رکھنا۔ اللہ حافظ، اللہ حافظ۔ دعاؤں میں یاد رکھنا، بس دعاؤں کی ضرورت ہے۔ میں بہت بیمار تھا، 4 مہینے ہوئے ہیں مجھے بیمار، اور میں ان 4 مہینوں میں بھی آپ لوگوں کے لیے ویڈیو بناتا رہا، بناتا رہا۔ میں نے یہ سوچا کہ اگر میری یوٹیوب فیملی بنی ہے تو میں ان لوگوں کے لیے کچھ دکھاؤں، کچھ ویڈیو بناؤں۔ میں نے یہ نہیں سوچا کہ میں بیمار ہوں، نہیں، میں آرام کروں گا یا کچھ نہیں۔ میں نے یہ سوچا ہے کہ میری یوٹیوب فیملی ہے، میں ان لوگوں کے لیے کچھ بناؤں۔ تو اسی لیے میں کہتا ہوں، اپنے لیے بھی دعا کرنا، گھر والوں کے لیے بھی دعا کرنا اور میرے لیے بھی دعا کرنا بس۔ تو خدا حافظ، ملتے ہیں کسی اگلے ویڈیو میں۔ چلو ٹھیک ہے یار، اللہ حافظ۔ I am waiting bro. Mixed Kashmir fun. Okay یار، کوئی بات نہیں، اللہ حافظ۔ چلو بِہِو تیٚلہِ خۄدایَس حوالہٕ، وۄنۍ مِلو أسۍ بیٚیہِ کُنہِ ساتہٕ نٔیِس ویٖڈیوَس منٛز یا نٔیِس لایوَس منٛز۔ تہٕ بیٚیہِ ٲسۍ تو وَنان، کوٚمنٹَن منٛز ٲسِو وَنان یا کوٚمنٹ ٲسِو کَران، یا وٕنکیٚنَس یِم وٕنکیٚنَس جُڑِتھ چھِ تِم وَنان، تہٕ لایِو کُس ٹایم چھُ، کُس وار چھُ، کَمہِ وارِ ہٮ۪کو أسۍ لایِو یِتھ، کَمہِ ٹایمہٕ ہٮ۪کو أسۍ لایِو یِتھ، لایوَس منٛز تۄہہِ سۭتۍ کَتھ کٔرِتھ۔ تہٕ سُہ ٲسِو وَنان، اگر نہٕ وٕنکیٚنَس ہیٚکہِ، مطلب، وٕنکیٚنَس یِم وٕچھان آسَن، لایِو آسَن وٕچھان، تِم ہٮ۪کَن تِم ہٮ۪کَن وٕنکیٚنَس لایوَس منٛز ؤنِتھ۔ تہٕ وۄنۍ یِم ویٖڈیووَس منٛز وٕچھان، ویٖڈیووَس منٛز آسہٕ بہٕ کَرٕ پانَے صُبحَس تہٕ باقٕے وٕچھو۔ مجھے میسج کرو برو پلیز۔ ارے یار، میں آپ کو میسج کروں، آپ ہو کون؟ اچھا، مِکسٕڈ کشمیٖر خان۔ اچھا، اچھا۔ ابھی کرتا ہوں یار، بس۔ خدا حافظ۔ چلو، اللہ حافظ، دعا میں یاد رکھنا۔